الحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. يا أيها الإخوة، قد حضرنا هنا في هذه الحفلة. وأولا صلوا على حبيب المكرم عليه الصلاة والسلام. اللهم صل وسلم على سيدنا ومولانا وعلى تو جان پاکی سر بسر نَے آب و خاکے نازنین، واللہ زِ جاہم پاک تر روحی فداکے نازنین۔ اللہ۔ وعلى رفتی بہ گلگشتِ چمن، گل دید لطفِ آن بدن، کز شوقِ آن بر خویشتن زد جامہ چاکے نازنین۔ اللہ۔ وعلى جامی کہ دارد با تو خو ہرگز نتابد از تو رو، گر تو نہی بر فرق او تیغِ ہلاکے نازنین۔ اللہ۔ ومولانا وعلى وبارك وسلم عليهم. اللهم صل على سيدنا ومولانا محمد النبي الأمي وآله وبارك وسلم تسليما بعدد كل داء ودواء وبعدد كل علة ومرض وشفاء. فيا معشر المسلمين، قال الله تبارك وتعالى في محكم كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله. وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. آمنت بالله، صدق الله العلي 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 العظيم. اللهم اجعل القرآن العظيم ربيعا لقلوبنا وشفاء لصدورنا وجلاء لأحزاننا وذهابا لهمومنا وغمومنا وفي الجنة نعيما ومن النار سترا وحجابا. وآخر دعوانا أن الحمد لله رب العالمين. تمام تعریف، حمد و ثنا، مجد و بزرگی، برتری تہٕ بہتری، سروری تہٕ سرفرٲزی، اتھ لایق چھُ حی قیوم، دانا و بینا، از ہمہ عیوب و نقائص منزہ، از شرکت غیرے در ذات و صفات مبرا، جناب باری، ذات پاک حضرت اللہ۔ بیٚیہِ ٲسِن توحید کہِ اقرار پتہٕ معنبر تہٕ مقدس، عطر بیز تہٕ گوہر بار، مشامِ جان معنبر کرن وٲلۍ، سٲنۍ روح مُشکہٕ سٔرۍ کرن وٲلۍ، دررہایہِ درود و سلام، یِمے وٲتِن وٕنکیٚنس ییٚمہِ سانہِ سۄمبرنہِ ہٕنٛدِ طرفہٕ بدربارِ پُر انوارِ حضرت ختمی مرتبہ، بادشاہ کشور رسالت، سلطان اورنگ عنایت، حبیب کبریا، خواجہ دوسرا، زبدۃ الانبیاء، عمدۃ الاتقیاء، تاج سر اصفیاء، رسالت پناہ، نبوت دستگاہ، حاذق علت گناہ، سریر آرائلی مع اللہ، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عزیز بزرگو، واریاہ کال ووت ییٚتہِ کٮ۪ن کینٛژن یِمن عزیزن حُکمن اصرار کران کہِ مےٚ احقر سٕنٛدِ دٔسۍ گٔژھ ییٚتہِ تھنس یہِ مجلسِ جمعہ بپا سپدٕنۍ۔ چوٗنٛکہِ جمعہ دۄہ چھُ آسان نمازِ جمعہ تہِ بالکل کھڑا تیار، لہذا چھُنہٕ تیوٗتاہ وُسعتُک تہِ وٕنکیٚنس موقعہٕ کینٛہہ موضوعس۔ لہذا کُنہِ تمہیٖدٕ ورٲے، کیازِ تمہیٖد گژھِ طولٲنی، کُنہِ تمہیٖدٕ ورٲے مےٚ بنوو سرنامے کلام پننہِ ییٚمہِ گفتگوُک، پننہِ مضموٗنُک، سورہ بقرہ ہٕچ 186 تِم آیتِ بینہ۔ سورہ بقرہ چھُ مدنی، یعنی نٲزِل گوٚو در شہرِ مدینہ، بر ذاتِ اقدس جناب محمد رسول اللہ۔ اتھ آیتِ بینس منٛز چھُ فرماوان حضرت حق جل شانہ جل مجدہ، خطابِ خاص چھُ گژھان، مخاطب چھُ جناب محمد رسول اللہ۔ تہٕ اللہ تعالیٰ چھُ خطابِ خاصس منٛز فرماوان، آن جنابن صلی اللہ علیہ وآلہ وسلمن کُن۔ مگر مےٚ چھِ صرف اکھ گُزٲرِش گۄڈٕنیتھ تۄہہِ آیت پرنہٕ برونٛہہ۔ قرآنِ مجیٖد چھُ، یا وُنہِ اوسُس بہٕ نامہِ پاک پران، کانٛژھا اوس درود پران، کانٛژھا اوس اَسُن تراوان۔ درود چھُ، یوٗتاہ نامہِ پاک بڑِ بوٗزِو، تمے اعتبار گژھِ درود تہِ پرُن۔ کیازِ فرمو جناب رسول خدایَن صلی اللہ، فرموکھ، "من صلی علی مرہ فصلی اللہ تعالی علیہ عشر مرہ"، یُس میون اُمتی مےٚ پٮ۪ٹھ اکہِ پھِرِ درود پرِ، میون پروردگار پرِ میٲنِس درود خانس پٮ۪ٹھ پانہٕ 10 پھِرِ درود۔ لہذا منٛدچھُن گژھِ نہٕ۔ بہٕ دَپہٕ تۄہہِ گۄڈٕنیتھٕے مجلس ہٕنٛدِس ابتداہس منٛزٕے، اگر تُہۍ خۄجہِ چھِو، بٔڑۍ موہنی چھِو، ییٚتھس تۄہہِ ہُم پٲزار کٔڑِو، بوٗٹھ کٔڑِو، یہِ خۄجگی ترٛٲوزیو تٔتتھٕے۔ أسۍ چھِ سٲری گدایانِ جناب محمد رسول اللہ۔ کاو دوٗرِ، کاو نزدیٖک، مگر أسۍ چھِ سٲری بیٚچھوٕنۍ۔ خط ترا، خال ترا، حسن ترا می‌زیبد، بر در اہل کرم شور گدا می‌زیبد۔ سخین ہٕنٛدٮ۪ن، دِنہٕ والٮ۪ن ہٕنٛدٮ۪ن برٛانٛدن پٮ۪ٹھٕے چھُ اسہِ ہِوٮ۪ن بیٚچھوٕنٮ۪ن ہُنٛد شور شوٗبان۔ تُہۍ چھِو از أکِس خاص ماحولس منٛز، مےٚ اوس نہٕ توکُن گژھُن کینٛہہ، مگر ونہو۔ تُہۍ چھِو از أکِس خاص ماحولس منٛز، ہورٕ تہِ آ گیا، یورٕ تہِ آ گیا، ہورٕ کیٛاہ، یورٕ کیٛاہ، تُہۍ چھِو تٔتھۍ ماحولس منٛز۔ تُہۍ چھِو بٔرِتھ نعرٕ دِوان، ییٚلہِ نہٕ تِم نعرٕ دِنس منٛدچھان چھِو، درود پرنس کیٛازِ چھِو منٛدچھان؟ قرآن مجید پرنس کیٛازِ چھِو ٹینٹھ تھاوان؟ یہِ چھُ خالق سُنٛد کلام۔ لہذا پٔرِو سٲری یِم ترٛٲیِو، یِم ٹینٹ ترٛٲیِو پتھر۔ پٔرِو بڑٕ اعوذ باللہ۔ بسم اللہ۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ون بڑِ یا رسول اللہ۔ وَإِذَا، ییٚلہِ حض، سَأَلَكَ، تۄہہِ سوال کرن، تۄہہِ پرٛژھنہٕ یِیہِ، یا رسول اللہ صلی اللہ علیہ وآلہ، عبادی، ییٚلہِ حض تۄہہِ سوال کرن میٲنۍ بندٕ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚلہِ حض تۄہہِ سوال کرن میٲنۍ بندٕ، عنی، مےٚ خۄدایس متعلق۔ ییٚلہِ حض تۄہہِ جنابن سوال کرن میٲنۍ بندٕ مےٚ خۄدایس متعلق، فإنی قریب، تُہۍ فرمٲیزِہوکھ یورٕ واپس یا رسول اللہ۔ سُہ خۄدا چھُو دپان، انی قریب، بہٕ ہا چھُسو نکھٕ تلے۔ بہٕ ہا چھُسو نزدیٖک، بہٕ ہا چھُسو قریب۔ تہٕ سوال چھُ اکھ چیٖز، وَإِذَا سَأَلَكَ عِبَادِي، اے ٹاٹھہِ پیغمبر، ییٚلہِ حض تۄہہِ میٲنۍ بندٕ سوال کرنو، مےٚ متعلق پرٛژھنو، سوال کیٛاہ گوٚو؟ سوال گوٚو ژھانٛڈو۔ ییٚمِس کُنہِ چیٖزُک ژھانٛڈو آسہِ، یُس کانٛہہ چیٖز ژھانٛڈان آسہِ، سُے کرِ نا تتھ چیٖزس متعلق سوال۔ ییٚمِس کُنہِ چیٖزٕچ طلب آسہِ، سُے کرِ نا تتھ چیٖزس متعلق سوال۔ ییٚمِس کانٛہہ شے ضروٗرت آسہِ، سُے کرِ نا تتھ چیٖزس متعلق سوال۔ کرِ نا؟ وَإِذَا سَأَلَكَ عِبَادِي، ییٚلہِ حض تۄہہِ میٲنۍ بندٕ مےٚ متعلق سوال کرنو، گویا فکرِ توٚر یِمن تُہنٛدٮ۪ن بندن میون ژھانٛڈو آسہِ، یِمن تُہنٛدٮ۪ن بندن میٲنۍ طلب آسہِ، یِم تُہنٛدۍ بندٕ، یِمن اندرٕ وجوٗدس منٛز میون ژھانٛڈو وۄتھِ، میون آلو وۄتھِ۔ سَأَلَكَ، تِم کیٛاہ؟ تِم نہ حض گژھن نہٕ پتہٕ اورٕ یورٕ اتھ ووٚن دیُن کینٛہہ۔ اتھ طلبِ میانہِ، مےٚ خۄدا تعالیٰ سٕنٛدِس ژھانٛڈوس، تِم گژھن نہٕ یہِ بدل جایہِ ژھانٛڈٕنۍ کینٛہہ۔ وَإِذَا سَأَلَكَ، تِم حض گژھن سوال کرٕنۍ تۄہہِ یا رسول اللہ۔ کیٛازِ؟ خۄدا تعالیٰ سٕنٛز طلب، یہِ چھُ سُہ غذا، یہِ چھُ سُہ غذا، یہِ چھِ سۄ بۄچھِ۔ اتھ بۄچھِ چھُ غذا بدربارِ جناب محمد۔ یہِ چھُ سۄ تشنگی، اتھ تشنگی چھُ ہُمراوان جناب محمد۔ یہِ چھِ سۄ طلب، اتھ چھُ مطلوب أتھۍ دروازس منٛز۔ وَإِذَا سَأَلَكَ عِبَادِي، تنگ ما گٔیوٕ؟ ییٚلہِ حض تۄہہِ سوال کرنو میٲنۍ بندٕ، عنی، مےٚ خۄدایس متعلق، یاد تھٲیزیو، بیٚیہِ ونہٕ بہٕ، گُزٲرِش کرٕ بہٕ بیٚیہِ، ییٚلہِ تہِ کُنہِ چیٖزُک سوال وۄتھِ، امیُک مطلب گوٚو بہٕ چھُسن سُہ چیٖز ژھانٛڈان۔ ییٚلہِ حض میٲنۍ بندٕ مےٚ ژھانٛڈن، ییٚلہِ حض میٲنۍ بندٕ لاگن مےٚ ووٚن دیُن، یہِ ژھانٛڈو میانٮ۪ن بندن ہُنٛد۔ یہِ تھٲیزیو یاد، یہِ ژھانٛڈو چھُ دراصل پرٛٮ۪تھ کٲنٛسہِ انسانس۔ یہِ طلب چھُ دراصل پرٛٮ۪تھ کانٛہہ انسان چھُ تتہِ تٔمۍ سٕے ژھانٛڈان۔ وُنہِ واتہٕ بہٕ پتہٕ تتھ پٮ۪ٹھ، ییٚلہِ تٔمۍ سٕے ژھانٛڈو گژھو کوٚت۔ مگر ژھانٛڈان چھُ پرٛٮ۪تھ کانٛہہ انسان تٔمۍ سٕے۔ تہٕ یہِ ژھانٛڈو خۄدایہِ سُنٛد، یہِ چھُ وجوٗدی ژھانٛڈو، یہِ چھُ وجوٗدی طلب۔ یہِ سون یہِ سوال خۄدایس مُتعلق، یہِ چھُ وجوٗدی سوال۔ یہِ چھُنہٕ علمُک تہِ سوال کینٛہہ، یہِ چھُنہٕ عقلہِ ہُنٛد تہِ سوال، یہِ چھُنہٕ قٲقلہِ ہُنٛد سوال کینٛہہ۔ یہِ کمیُک؟ یہِ چھُ وجوٗدُک سوال۔ کیازِ؟ اتھ لگہِ نہٕ کِتاب اتھ سوالس کینٛہہ۔ ییٚلہِ حض ژےٚ میٲنۍ بندٕ مےٚ مُتعلق سوال کرنَے، اتھ سوالس لگہِ نہٕ کِتاب۔ کِتاب چھِ لگان، مگر کِتاب چھِ ڈکھ دِوان، حقیٖقی جواب چھُنہٕ کِتابہِ منٛز۔ کیازِ یۄس تٔمۍ سٕنٛز ذات چھےٚ نا، سۄ چھِ کِتابو تہِ گژھنہٕ گٔژھِتھ۔ یۄس تٔمۍ سٕنٛز ذات چھےٚ نا، سۄ چھِ چانیو عقلہِ ہٕنٛدیو تنگ دٲیرو تہِ گژھنہٕ گٔژھِتھ۔ یۄس تٔمۍ سٕنٛز ذات چھےٚ نا، سُہ چھُنہٕ چٲنِس تہٕ میٲنِس اعتبٲری وجوٗدس منٛز یِوان کینٛہہ۔ تہِ کیٛاہ گوٚو یہِ ژھانٛڈو چھُنہٕ عقلہِ ہُنٛد ژھانٛڈو؟ تہِ کیٛاہ گوٚو یہِ ژھانٛڈو چھُنہٕ کِتابہِ ہُنٛد ژھانٛڈو؟ أتھۍ آیتس منٛز فرماوان پروردگار، "وَإِذَا سَأَلَكَ عِبَادِي عَنِّي"، ییٚلہِ حض ژےٚ میٲنۍ بندٕ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚلہِ حض تۄہہِ میٲنۍ بندٕ مےٚ مُتعلق سوال کرنو، "إِنِّي قَرِيبٌ"، تُہۍ دٔپۍزیوکھ سُہ چھُ قریب۔ سُہ چھُ "أُجِيبُ دَعْوَتَ الدَّاعِ إِذَا دَعَانِ"۔ دٔپۍزیوکھ، ییٚلہِ آلو کڑن وول مےٚ خۄدایس آلو چھُ کڑان، بہٕ چھُسو اجیب، بہٕ چھُسو جواب دِوان۔ تُہۍ چھِو مےٚ دپان، میانہِ رۄبا، بہٕ چھُسو دپان، ہٲو، ہٲو میانہِ بندا۔ عربی پٲٹھۍ گوٚو لبیک، وَنہٕ میانہِ بندا۔ کٲشِر پٲٹھۍ چھِ ژھانٛڈوس، ییٚلہِ کانٛہہ ژھانٛڈان کٲنٛسہِ، ہتو فلانیا، یہِ کیٛاہ چھُ زورٕ دپان؟ ہو۔ ییٚلہِ میٲنۍ بندٕ ژےٚ مےٚ مُتعلق سوال کرنَے، دٔپۍزیوکھ، بہٕ چھُسو نکھٕ تل، اجیب دعوت الداع، بہٕ چھُسو منگن وٲلۍ سٕنٛدِس منگنس جواب دِوان۔ اذا دعان، ییٚلہِ مےٚ تِم آلو چھِ کڑان۔ فلیستجیبوا لی، وۄنۍ حض دٔپۍ زِ نبی پاکا صلی اللہ علیہ وآلہ وسلم، وۄنۍ حض ؤنۍ زِ میانٮ۪ن بندن، دٔپۍ زِ بہٕ چھُسو آلو دِوان، فلیستجیبوا لی، میانیو بندو، ییٚلہِ بہٕ خۄدا تہِ زانٛہہ کٲلۍ آلو کڑہو، مےٚ تہِ ہا ٲسۍزیو ہٲو ونان۔ فلیستجیبوا لی، تُہۍ تہِ ٲسۍزِہو اورٕ جواب دِوان۔ تُہۍ تہِ ٲسۍزِہو اورٕ۔ گویا خۄدا دپان، بہٕ تہِ چھُس اورٕ آلو کڑان۔ کیٛاہ؟ نسا بڑِ وَن۔ اگر تُہۍ مےٚ آلو چھُو، بہٕ تہِ چھُسو اورٕ آلو دِوان۔ وۄنۍ وَن تہٕ مےٚ، دُنیہُک کُس عٲلِم چھُ بظٲہِر کتاب نویٖس، ییٚمۍ خۄدایہِ سُنٛد آلو بوٗز؟ ییٚمۍ خۄدایہِ سُنٛد آلو، کُس اِنسانا چھُ یُس ییٚتھس دعویٰ کرِ، مےٚ کوٚر خۄداین آلو تہٕ مےٚ بوٗز، مےٚ دیُتُس جواب؟ تیٚلہِ کیٛاہ چھُ یہِ آلو؟ یہِ چھُنہٕ دراصل عقلہِ ہُنٛد آلو، یہِ چھُنہٕ وعظ خانہٕ سُنٛد آلو کینٛہہ، یہِ چھُنہٕ مولوی سُنٛد آلو کینٛہہ۔ خۄدا دَپان، بہٕ چھُس آلو کڑان، مگر تتھ آلوس گژھن تیٚلہِ کن تہِ بدل آسٕنۍ۔ تتھ آلوس گژھِ ہوش تہِ بدل آسُن۔ کیازِ کہِ خۄدایہِ سُنٛد آلو چھُنہٕ لفظن منٛز تہِ مُقید کینٛہہ۔ خۄدایہِ سُنٛد آلو چھُنہٕ زمانس منٛز مُقید کینٛہہ۔ خۄدایہِ سُنٛد آلو چھُ عالمگیٖر۔ تہٕ یُس زن یہِ خۄدایہِ سُنٛد ژھانٛڈو چھُ، یہِ تہِ چھُ عالمگیٖر۔ یہِ چھُ یوٗنیورسل۔ یہِ چھُ یوٗنیورسل۔ یہِ آلو کتہِ چھُ ژکہِ گوٚمُت؟ ییٚمۍ تتہِ یہِ آلو بوٗزمُت آسہِ، تٔمِس گژھن باز گشت امے آلوٕکۍ از تہِ یتھ دُنیاہس منٛز۔ خۄدا دپان، یہِ ژھانٛڈو چھُ خۄدایہِ سُنٛد پرٛٮ۪تھ کٲنٛسہِ، کیازِ پرٛٮ۪تھ کٲنٛسہِ چھُ خۄدایہِ سُنٛد آلو بوٗزمُت۔ کیٛاہ؟ تنگ مہ حض گٔیوٕ؟ پرٛٮ۪تھ کٲنٛسہِ چھُ خۄدایہِ سُنٛد آلو۔ اما کتہِ؟ قرآنِ مجیٖد دپان، قرآنِ مجیٖد دپان، دپان ییٚلہِ سٲری وُنہِ ژٕ تہِ، یہِ حٲج صٲب تہِ، یہِ مولوی صٲب تہِ، ییٚلہِ یِم وُنہِ پننٮ۪ن ماجن زٮ۪نَے ٲسۍ، دپان پروردگارن کٔڑۍ یِم سٲری بابہٕ آدم سٕنٛدِ پُشتہٕ منٛز۔ پتہٕ کٔرِن جمع، پتہٕ دوٚپنو تتی، دوٚپنو، "الست بربکم"، ہتو میانیو بندو، مےٚ ؤنۍتو با، بہٕ چھُس نا تُہُنٛد رۄب؟ بہٕ چھُس نا تُہُنٛد رۄب؟ خۄدا دپان، قالوا بلیٰ۔ رۄب دپان، تۄہہِ ساروٕے ووٚنوٕ۔ بلیٰ گوٚو اہن حظ، کیازِ نہٕ؟ اوا نہٕ۔ اہن حظ، کیازِ نہٕ؟ اتھ منٛز چھُ لول زیادٕ۔ اکھ گوٚو اوا، مےٚ گوٚو نہ حظ، کیازِ نہٕ؟ نہ، ژٕ کیٛاہ وَنان، کیٛازِ نہٕ؟ الست بربکم، بہٕ چھُس نا تُہُنٛد رۄب؟ قالوا بلیٰ، دَپان تۄہہِ ساروٕے دوٚپوٕ بلیٰ۔ گویا جاوید صٲبا، ژٕ ییٚلہِ ماجہِ زٮ۪نَے اوسُکھ، ژٕ ییٚلہِ ماجہِ زٮ۪نَے اوسُکھ، ژےٚ چھُتھ تَمہِ برونٛٹھ خۄدایَس جواب دیُتمُت۔ مولوی صٲبا، ییٚلہِ ژٕ تہِ پننہِ ماجہِ زٮ۪نَے اوسُکھ، ییٚلہِ حضرت آدمس وُنہِ کائناتس منٛز بستی لاگنَے ٲس، خۄدا دپان، مےٚ چھُ امہِ برونٛہہ تۄہہِ سۭتۍ کلام کوٚرمُت، مےٚ چھُ تۄہہِ سۭتۍ، تۄہہِ چھُو مےٚ واپس جواب تہِ دیُتمُت۔ ییٚمہِ ساتن اسہِ سُہ خۄدایہِ سُنٛد کلام بوٗز نا، اسہِ ساروٕے، ییٚمہِ ساتن اسہِ بوٗزمُت آسہِ، ییٚلہِ اللہ تعالیٰ ہن اسہِ الست دوٚپمُت، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ خۄدایہِ سٕنٛدِس اتھ کلامس کیٛاہ مٔدریر آسہِ ہا؟ خۄدایہِ سٕنٛدِس اتھ کلامس کۄس موسیقیت تہٕ غنٲیت آسہِ ہا؟ خۄدایہِ سٕنٛدِس اتھ کلامس منٛز کٕمن کٕمن دادٮ۪ن آسہِ ہا نہٕ دوا؟ خۄدایہِ سٕنٛدٮ۪ن کلامس منٛز کٕمن کٕمن کٔمین تہٕ پرگین آسہِ ہا نہٕ ہُریمان آمُت دِنہٕ؟ گویا خۄدایَن چھُ اَسہِ سۭتۍ تَتہِ کلام کوٚرمُت، اَسہِ چھُس جواب تہِ دیُتمُت۔ پتہٕ سوٗزۍ أمی خۄدایَن پننِس پننِس موقعس پٮ۪ٹھ أسۍ دُنیاہَس منٛز۔ أسۍ گٔے ییٚتہِ دُنیہکٮ۪ن آوریرن منٛز آوٕرۍ۔ کھٔژ پنٕنۍ پنٕنۍ خار نکھس۔ مُلٲزمس پنٕنۍ تفریٖق، مولوین پنٕنۍ تفریٖق، پیٖرن تامتھ پنٕنۍ تفریٖق، مُریٖدن پنٕنۍ تفریٖق، دُکاندارن پنٕنۍ تفریٖق، آوارن پنٕنۍ تفریٖق، نیکوکارن پنٕنۍ تفریٖق۔ پرٛٮ۪تھ کانٛہہ گوٚو کُنہِ نتہٕ کُنہِ آوریرس منٛز مُبتلا۔ ییٚلہِ أسۍ پننٮ۪ن پننٮ۪ن کثرتن منٛز غرق گٔے، ییٚلہِ أسۍ 5 تہٕ 10 تہٕ 11 لٔگۍ، اکھ گوٚو مٔشِتھ۔ کیٛاہ؟ نتہٕ چھُ پرٛٮ۪تھ 5، 10، 11 تہٕ 100 منٛز اکُے۔ مثال، اگر أسۍ دپو 10، 10 چھُنہٕ 10 کینٛہہ، 10 چھُ 10 لٹہِ اکھ۔ کیٛاہ؟ 100 چھُ، اگر 100 رۄپیہِ دِمو، 100 رۄپین منٛز چھُ 1-1 رۄپے 100 لٹہِ۔ 10 رۄپین، اَسہِ چھِنہ رۄپیہِ آیہِ، تۄہہِ کریاوٕ وُنیُک تام ژھۄپہٕ۔ وۄنۍ ییٚلہِ مےٚ رۄپے ؤنۍ، تۄہہِ دوٚپوٕ بے شک۔ اگر 10 رۄپیہِ، یہِ چھُ 10 لٹہِ۔ اگر 100 ونو، یہِ چھُ 100 لٹہِ۔ مگر أسۍ لٔگۍ پننٮ۪ن 5، 10، 100 سۭتۍ۔ مگر یُس اتھ منٛز یہِ اکھ اوس، یہِ اکھ گوٚو مشرف۔ یُس ییٖژاہ کثرتس سۭتۍ لگہِ، تٔمِس چھِ تیٖژاہ وحدت گژھان مٔشِتھ۔ یُس ییٖژاہ کثرتس سۭتۍ لگہِ، اوے دوٚپمُت سۄچھ کرٛالن أکِس جایہِ، دوٚپمُت، اکھ ژٕ تہٕ بیٚیہِ بہٕ، گٔنزر مبا ہبا، یہِ چھُے گُمانٕے، یا چھُے گُمان۔ ژَتہِ کیٛاہ چھُ؟ ژَتہِ چھُ اکھ، ژَتہِ چھُ ذاتِ پاکِ حضرتِ۔ علامہ اقبال دپان، مشرق و مغرب چہار سو نیست، دریں عالم بجز اللہ نیست۔ نہ چھُ مشرق، نہ چھُ مغرب، نہ چھُ ژور طرف۔ در حقیقت چھُنہٕ یتھ عالمس منٛز خدایس ورٲے کٕہٕنۍ۔ أسۍ ٲسۍ تتہِ توحید کِس عالمس منٛز۔ مٲنۍ تو، یپٲرۍ چھُنہ دۄدٕ پۄتھٕر، پتھ ونن منٛز چھِ ہرنہٕ دِوان ڈالہٕ۔ خۄش، خۄش۔ ییٚلہِ تِم انہوکھ تہٕ ترٛاوہوکھ گامن منٛز، ٹھُپٮ۪ن منٛز، یِم گژھن نا پریشان؟ کیازِ گژھن پریشان؟ یِمن ٲس آزٲدی، یِمن ٲس یلگی، یِمن اوس اکوے پنُن حسابا۔ أسۍ تہِ چھِ ٲسمٕتۍ عالمِ ارواحس منٛز، زن چھِ ٲسمٕتۍ أسۍ پتھ ونن مرگُزارن منٛز ہرنہٕ دوان۔ سُہ اوسمُت دپان الستُ، أسۍ ٲسمٕتۍ دپان بلا۔ سُہ اوسمُت دپان الستُ، أسۍ ٲسمٕتۍ دپان بلا۔ ییٚلہِ أسۍ یور آیہِ، أسۍ گٔے پننٮ۪ن پننٮ۪ن آوریرن منٛز پھسے أسۍ۔ ییٚلہِ أسۍ پننٮ۪ن پننٮ۪ن آوریرن منٛز پھسے، اسہِ گوٚو سُہ یاد وادٕ مٔشتٕے۔ وۄنۍ چھُ پٮ۪وان مٔنٛزۍ مٔنٛزۍ یاد۔ تُہۍ دٔپِو، پٮ۪وان چھا؟ اوا۔ سُہ آلو، سُہ آلو چھُ پٮ۪وان مٔنٛزۍ مٔنٛزۍ یاد کر۔ نتہٕ چھِ آسان أسۍ غرق دُنیاہس منٛز، بہٕ تہِ، بیٛاکھ تہِ غرق دُنیاہس منٛز۔ مگر پتہٕ ییٚلہِ مٔنٛزۍ چھُنہ زیادٕ جڑ وۄتھان، پتہٕ چھِ دِوان کرٛٮ۪کھ، میانہِ خۄدایو۔ پتہٕ چھِ دِوان کرٛٮ۪کھ۔ گویا کینٛہہ نتہٕ کینٛہہ سۄسراے چھِ تمہِ آلوٕچ از تہِ۔ أسۍ چھِ آسان مس پننِس دُنیاہس منٛز، مگر مٔنٛزۍ چھُ کتھ تامَتھ زخمس کرٛول وۄتھان۔ أسۍ چھِ بیٚیہِ دِوان آلو کیٛاہ؟ گویا کینٛہہ نتہٕ کینٛہہ آلوٕچ زِتٕنۍ چھِ وُنہِ زِندَے، مگر چھُ پتہٕ گژھان مٔشِتھ۔ یہِ مٔشِتھ چھُ اَسہِ تِتھَے کٲٹھۍ گژھان۔ بہٕ دِمہو تۄہہِ مثال اکھ۔ لڑکن ترِ یہِ لۄکٹٮ۪ن لۄکٹٮ۪ن زیادٕ فکرِ۔ مثال، ییٚتہِ ٲرۍ گامہٕ پٮ۪ٹھ یا دوٗر گامہٕ پٮ۪ٹھ چھُ کانٛہہ لڑکہٕ، یہِ دپہِ پننِس مٲلِس، دپٮ۪س، "مالیا، مےٚ سوز شہر پرنہِ، بہٕ کرٕ ہا نیٖٹٕچ تیٲری، MBBSٕچ تیٲری، مےٚ سوز راج باغ"، چھِنہ اَتہِ پرناوان؟ یہِ چھُ مثال سمجھن خٲطرٕ، "مےٚ سوز اوٗرۍ۔" مول چھُس دپان، دپان چھُس، "گوٚبرا، وُنیُک تامَتھ اوسُکھ تل وۄچھِ مےٚ ییٚتہِ تھنس۔ وۄنۍ گالہٕ بہٕ پنٕنۍ نم ژم، بہٕ حض سوزتھ ژٕ شہر۔ مگر یاد تھٲیزِ میون یہِ آلو ییٚتہِ تھنس۔ وٕچھُو مےٚ کۭژاہ تمنا چھِ چٲنۍ، وٕچھُو مےٚ کوٗتاہ توقع چھِ چٲنۍ۔ توٚتو گژھتھ بہٕ، وۄنۍ ییٖزِ ڈاکٹر بٔنِتھ۔" کیٛاہ؟ گویا ییٚلہِ یہِ وۄنۍ ییٚتہِ پٮ۪ٹھ ووٚتھ تور، یی چھُ دُنیا۔ ییٚلہِ یہِ ییٚتہِ پٮ۪ٹھ ووٚتھ تور، أمِس گوٚژھ نا وۄنۍ مٲلۍ سُنٛد یہِ وعدٕ یاد آسُن، ماجہِ ہُنٛد یہِ وعدٕ، أمِس گوٚژھ نا پھِرِ پھِرِ یاد پیوٚن۔ مگر اکثر وٕچھِو تُہۍ، الا ماشاء اللہ، ییٚلہِ یِم سٲنۍ یِم لونڈٕ تور واتن، یِمن گژھن اصل کار مٔشتٕے، یِم لگن بدل اندن۔ یِم نہٕ منٛز تور گژھنُے یوت گژھُن اوسُکھ، یِم آسن بدل اندن پھیران کوچہِ مینن۔ بہٕ چھُسو یہِ مثال دِوان۔ یا یِم گژھن بدل بدل نفسہٕ کٮ۪ن شیطٲنین منٛز، ہوسن منٛز مبتلا۔ پتہٕ ییٚلہِ ڈیرس پٮ۪ٹھ واتن واپس تتے پننہِ، پتہٕ چھُس مٔنٛزۍ پٮ۪وان یاد، دپان، ہتو تاون زدہ، مٲلِس ماجہِ ہٕنٛدِس وعدس کیٛاہ کوٚرُتھ؟ چھُس مٔنٛزۍ ودُن تہِ یِوان، چھُس مٔنٛزۍ تتُر ہیوٗ تہِ وۄتھان، مگر صُبح پتہٕ دپان، وۄنۍ پرٕ، وۄنۍ پرٕ۔ مگر ییٚلہِ صُبحس بیٚیہِ نیران، یہِ وٕچھان بیٚیہِ کانٛہہ شٲلۍ تارُک، یہِ گژھان بیٚیہِ تٔتھۍ سۭتۍ۔ مگر کُنہِ نتہٕ کُنہِ جایہِ چھُس تتُر وۄتھان، ودان تہِ چھُ، مگر ہٮ۪کان چھُنہٕ کٔرِتھ کِہیٖنۍ۔ یِتھے کٲٹھۍ خۄدایَن دوٚپ تَتہِ، بہٕ چھُس نا تُہُنٛد رۄب؟ اَسہِ دوٚپُس، اہن حض، ژٕ چھُکھ سون رۄب، مگر ییٚلہِ أسۍ دُنیہکِس عالمس منٛز آے نا، بہٕ لوٚگُس ییٚتہِ ژےٚ سۭتۍ، بہٕ لوٚگُس ییٚتہِ ہُمِس سۭتۍ، بہٕ لوٚگُس ییٚتہِ رۄپیَن سۭتۍ، دولتس سۭتۍ، بد آسن جان چھُ، مگر بہٕ لوٚگُس صرف أتھۍ سۭتۍ۔ مےٚ گوٚو سُہ وعدٕ مٔشتٕے، مگر مٔنٛزۍ مٔنٛزۍ چھُم یاد پٮ۪وان۔ مٔنٛزۍ مٔنٛزۍ چھُم زخمس کرٛول وۄتھان۔ بہٕ چھُس دپان، نہ، علمدار سٕنٛدِ کتھِ تتہِ کیٛاہ ہو آیاکھ وعدہ دِتھ۔ منٛز بس یِم کرن، ما کرن مسجد شریف خٲطرٕ تہِ چھُوا تۄہہِ جمع کرُن کینٛہہ؟ یِم وۄتھن تھوٚد، یِم کرن مسجد شریف خٲطرٕ تہِ خاموشی سان جمع، اگر تہِ تہِ آسہِ تۄہہِ کرُن، تہٕ باقٕے انشاءاللہ تھاون مےٚ کُن ذہن۔ اللهم وَإِذَا سَأَلَكَ عِبَادِي، ییٚلہِ حض ژےٚ میٲنۍ بندٕ مےٚ مُتعلق سوال کرنَے، سوال کرِ سُے تٔمِس مُتعلق ییٚمِس کینٛہہ نتہٕ کینٛہہ تٔمۍ سٕنٛز طلب آسہِ، ییٚمِس دُنیہکِس آوریرس منٛز آوُر گٔژھِتھ تہِ کُنہِ نتہٕ کُنہِ جایہِ توکُن کانٛہہ نتہٕ کانٛہہ دگ وۄتھان آسہِ۔ ییٚلہِ تٔمِس یہِ سوال وۄتھِ، کیٛاہ؟ یہِ تھٲیزیو یاد، یہِ سوال چھُ پرٛٮ۪تھ کٲنٛسہِ وۄتھان۔ یہِ طلب چھُ خۄدایہِ سٕنٛز پرٛٮ۪تھ کٲنٛسہِ وۄتھان۔ بوز، بوز، اَسہِ چھُ باسان یہِ طلب کَتہِ ؤژھ اَسہِ۔ مثال، ییٚلہِ أسۍ دُنیاہَس منٛز چھِنہ آسان، یہِ لٔڑکَس چھِ آسان سٲنۍ نوجوان، یہِ چھُ دَپان، بہٕ گوٚژھُس، مےٚ گوٚژھ کیریَر بَنُن۔ مےٚ گوٚژھ کیریَر بَنُن، بہٕ گوٚژھُس آنہٕ ژور زینُن پَنٕنۍ۔ اگر مےٚ خۄدایا کیریَر بَنوو، تیٚلہِ منٛگَے نہٕ پَتہٕ۔ بس، مےٚ گٔے پنٕنۍ حاجت برابر۔ مگر وۄنۍ زن بنیو یہِ ڈاکٹر تہِ۔ یہِ کیازِ آسان تیٚلہِ تہِ اُدارے؟ پتہٕ دپان، خۄدایا، آنہٕ ژور زیٖنۍ مےٚ وۄنۍ، مگر وُنہِ چھم پرگی۔ اوٚتام کیٛاہ ونیاوُن؟ بس، یہِ چھُ مےٚ ٲخری سوال، پتہٕ منٛگہٕ نہٕ کِہیٖنۍ۔ پتہٕ ییٚلہِ یہِ بنان، پتہٕ دپان، خۄدایا، نہ، وُنہِ چھم اکھ پرگی، وۄنۍ گوٚژھُم نیتھٕر بنُن اصل۔ اگر مےٚ اصل نیتھٕر بنیو، پتہٕ منٛگے نہٕ کِہیٖنۍ۔ مگر پتہٕ ییٚلہِ خاندر تہِ کران، یہِ آسان توتہِ تہِ وُدارے۔ دپان، نہ خۄدایا، وۄنۍ گٔژھِم شُرۍ آسٕنۍ۔ وۄنۍ ییٚلہِ شُرۍ آسن، پتہٕ منٛگے نہٕ کِہیٖنۍ۔ بہٕ گژھٕ پتہٕ مطمئن۔ أمِس چھُ باسان، اطمینان گژھم امے سۭتۍ۔ بہٕ گژھٕ پتہٕ مطمئن۔ ہتو، أمِس چھُ باسان، مےٚ چھُ ژھانٛڈو یی، مےٚ گژھِ زنان بنٕنۍ۔ مےٚ چھُ ژھانٛڈو یی، مےٚ گژھن شُرۍ بنٕنۍ۔ پتہٕ ییٚلہِ شُرۍ تہِ چھُس خۄداے دِوان، پتہٕ دپان، خۄدایا، مگر بہٕ چھُس وُدارے، وۄنۍ گٔژھٕم بِہِنۍ جاے آسٕنۍ اصل۔ أسۍ چھِنہ پِتراتس منٛز بٔرِتھ گرٕ یِکوٹے، اسہِ گوٚژھ وۄنۍ کھُلہٕ ڈُلہٕ جایا تہِ آسٕنۍ۔ اگرے مےٚ جاے بنے الگ، بس بہٕ گوٚوُس مطمئن، وُمرِ سُم پتہٕ منٛگے نہٕ کِہیٖنۍ۔ پتہٕ ییٚلہِ تُہۍ مکان تہِ چھِو بناوان، مگر یہِ سوال، یہِ ژھانٛڈو چھُ آسان أتۍ۔ وُدارے آسان تیٚلہِ تہِ انسان۔ پتہٕ دپان چھُس، پروردگارا، نہ، نہ، جاے تہِ بنییم، وۄنۍ گژھنم شُرۍ لگٕنۍ نوکری۔ یوٚتام کیٛاہ اوس ژھانٛڈان گۄڈٕ؟ پنٕنۍ نوکری۔ وۄنۍ کیٛاہ گژھنم؟ وۄنۍ گژھنم شُرۍ لگٕنۍ نوکری۔ ییٚلہِ شُرۍ لٔگۍ نوکری، نہ خۄدایا، وۄنۍ گژھنم نکھٕ وسٕنۍ۔ وۄنۍ ییٚلہِ نکھٕ تہِ ؤسۍ، وۄنۍ کیٛاہ گژھی؟ نہ خۄدایا، وۄنۍ گژھنم شُرٮ۪ن تہِ شُرۍ آسٕنۍ۔ یہِ طمع چھُنہٕ زانٛہہ مۄکلان۔ انسانس چھُ باسان، بہٕ گژھٕ ییٚمِس سۭتۍ مطمئن۔ انسانس چھُ باسان، بہٕ گژھٕ ہُمِس سۭتۍ مطمئن۔ بہٕ چھُس یی ژکہِ ژھانٛڈان۔ مگر دراصل چھُ انسان آسان بدل کینٛہہ تام ژھانٛڈان۔ کیٛاہ؟ انسان چھُ آسان بدل کینٛہہ تام ژھانٛڈان۔ أمِس چھُ باسان، بہٕ چھُس یی ژھانٛڈان۔ أمِس چھُ آسان ژھانٛڈوُک دروازٕ گوٚمُت غلط۔ کیٛاہ؟ أمِس چھُ باسان، یہِ میون ژھانٛڈو چھُ نیٚچوٮ۪ن نِش، یہِ میون ژھانٛڈو چھُ عیالس نِش، یہِ میون ژھانٛڈو چھُ باغہٕ ٹُکڑن نِش۔ قرآنِ مجیٖد دپان، یہِ ژھانٛڈو وۄتھِ اطمینانُک پرٛٮ۪تھ کٲنٛسہِ۔ مگر ییٚلہِ میانٮ۪ن بندن میون ژھانٛڈو وۄتھِ، یا رسول اللہ۔ مےٚ باسان، مےٚ چھُنہٕ تگان ونُن تہٕ تۄہہِ چھُو تگان بوزُن، مےٚ چھُنہٕ تگان ونُن، مگر مےٚ دیٖتو ساتھ تھوڑا۔ بہٕ چھُس نہٕ اوے گژھان یِمن جمعہ کٮ۪ن خطبن اکثر، تِکیازِ ییٚتہِ چھِ آسان بے غرض کنن کشن لوٗکھ أڑۍ۔ مےٚ چھُنہٕ تگان ونُن، مگر دپان، کٔلۍ سُنٛد بول بوش چھُ سمجھان کٔلۍ سُنٛدُے مول موج۔ ییٚمِس ییٚمِس انسانس وجوٗدی سطحس پٮ۪ٹھ سُہ تٮ۪نٛگُل آسہِ، مٔنٛزۍ مٔنٛزۍ آسٮ۪س اوٚشِس تہٕ کھٕنہِ کُنُے گژھان اتھ ژھانٛڈوس منٛز۔ پتہٕ آسہِ دپان، ہتو بدکار پانا، سورُے کینٛہہ لوٚبُم، مگر تیٚلہِ تہِ چھُس تریشہِ ہوٚت۔ سورُے لوٚبُم، مگر کِہیٖنۍ لوٚبُم نہٕ۔ اے طالب شیدا، لوٚبُتھے تہٕ لوٚبُتھ کیٛاہ؟ وے عاشق شیدا، وُچھُتھے تہٕ وُچھُتھ کیٛاہ؟ أمِس باسان، مےٚ گژھِ اَمے سۭتۍ۔ گویا ژھانٛڈو چھُ، مگر اَسہِ چھُ ژھانٛڈو گوٚمُت غلط۔ اَسہِ چھا خۄدایہِ سٕنٛز طلب؟ مگر اَسہِ چھُ اَتھ طلبہِ کران ناو، یہِ طلب چھِ شاید شُرٮ۪ن ہٕنٛز۔ یہِ طلب چھِ شاید زنانہِ ہٕنٛز، یہِ طلب چھِ شاید مکانٕچ۔ پتہٕ ییٚلہِ سُہ میلان چھُ، یہِ طلب چھَنہٕ تیٚلہِ تہِ خاموش گژھان۔ تیٚلہِ تہِ آسان انسان کینٛہہ نتہٕ کینٛہہ ژھانٛڈان۔ ژکہِ چھُ انسان بدل کینٛہہ تام ژھانٛڈان۔ کیٛاہ؟ بہٕ دِمہو تۄہہِ اکھ مثال۔ ییٚتہِ چھِنہ ہیٚنٛدۍ، یِم چھِ گژھان مندرن منٛز، پۄتلٮ۪ن کران پرستش، تِمن چھُ پنُن حساب، پۄتلٮ۪ن چھِ کران۔ اما تِم کمہِ امارٕ گژھان تور، مےٚ ؤنۍ تو۔ اگرے کٲنٛسہِ سوال تہِ آسہِ، تھوٚد ؤتھۍزیو، مےٚ پرٛژھزیو۔ تِم کمہِ امارٕ گژھان یِم ہیٚنٛدۍ تور؟ یِمن باسان أتھۍ وٹہٕ کنہِ منٛزٕے چھُ داے۔ یِمن باسان خۄداے چھُ أتی، أتی، مگر گژھان چھُنہ یہِ تہِ خۄدایہِ سٕنٛدے امارٕ۔ مُشرِک چھُ شرک تہِ کران، مگر أمِس چھُ باسان خۄداے چھُ أتتھٕے۔ أمِس چھُ آسان ڈایریکشن گٔمٕژ غلط۔ ژھانٛڈو چھُ بتس تہِ، ژھانٛڈو چھُ سِکس تہِ، ژھانٛڈو چھُ مُسلمانس تہِ، مگر ہُہ گژھان پۄتلِس نِش۔ دُنیا دار گژھن زنانہِ نِش، مکانن نِش۔ قرآنِ مجید دپان، ییٚلہِ تۄہہِ مےٚ مُتعلق سوال وۄتھِوٕ، ییٚلہِ تۄہہِ میون ژھانٛڈو وۄتھِوٕ، ییٚلہِ تۄہہِ میون دود وۄتھِوٕ، بوزان چھُوا؟ تۄہہِ چھیا پَے ماجہِ کیٛازِ چھُ دود وۄتھان؟ ییٚلہِ تٔمِس شُر چھُنہٕ آسان نزدیٖک، ماجہِ کیٛاہ چھُ وۄتھان؟ دود، دردِ زیٚہہ، لیبر پین۔ کیٛازِ؟ دود چھُ وۄتھان تیٚلے ییٚلہِ شُر آسہِ۔ اگر نَے شُر آسہِ، دود ما وۄتھِ؟ یِتھَے کٲٹھۍ بُتھِ چھُ کینٛہہ تام۔ کیٛاہ؟ بُتھِ چھُ، ییٚتہِ چھُ وۄتھان دود۔ خۄدا دَپان، ییٚلہِ تۄہہِ یہِ دود وۄتھِ، بہٕ لَبنُک دود، تُہۍ گٔژھۍزیو نہٕ ہور کینٛہہ، یور کینٛہہ، اَتھ چھُو نہٕ اَتہِ جواب کینٛہہ۔ وَإِذَا سَأَلَكَ عِبَادِي، ٹاٹھہِ نبیا، ییٚلہِ مےٚ مُتعلِق سوال میٲنۍ بنٛدٕ تۄہہِ کرن یا رسول اللہ۔ گویا خۄداے سٕنٛدِس ژھانٛڈوس، اتھ چھُ جواب در دربارِ محمد۔ گویا فکرِ تور، اتھ ژھانٛڈوس دی سُے جواب، ییٚمِس پانس تہِ کانٛہہ ژھانٛڈو آسہِ۔ یُس یہِ ژھانٛڈِ، سُہ میلہِ تٔمِس تٔتھۍ نِش، یہِ تتہِ تہِ سُہ ژھانٛڈان آسہِ۔ تۄہہِ چھُو شِشتٕر ضروٗرت، تُہۍ کوٚت گٔژھِو؟ کیٛازِ کھار چھُ پانہٕ بٔڑِس کھارس نِش شِشتٕر ژھانٛڈان۔ ژٕ ژھانٛڈکھ تتہِ، ژٕ ہیٚککھ نہٕ سۄنٕرۍ وانس پٮ۪ٹھ شِشتٕر ژھٲنٛڈِتھ کینٛہہ۔ گویا ییٚمِس ییٚمِچ طلب آسہِ، ییٚمِس ییٚمِچ طلب آسہِ، سُہ ژھانٛڈِ پننہِ طلبہِ ہُنٛد دوا تٔسۍ نِش، ییٚمِس پانس تہِ سۄے طلب آسہِ۔ کیٛاہ؟ ییٚمِس پانس تہِ۔ دپان مولانا روم، دپان أکِس جایہِ، دپان اکھ ڈوٗنٛگل اکھ چھُ، یہِ اوس سمندرس منٛز۔ أمۍ کھوٚر سمندر منٛز لال۔ لال چھُنہ قۭمتی، اتھ چھُنہٕ قۭمتھا کینٛہہ۔ دپان پتہٕ تُلُن یِہوے لال تہٕ درٛاو بازر کٕننہِ۔ مگر یہِ درٛاو تِمن علاقن کٕننہِ ییٚتہِ نہٕ سمندر آسنٕے چھِ۔ کُس؟ ییٚتہِ نہٕ۔ اَسہِ چھِ طلب تٔمۍ سٕنٛز، توے چھُ مٔنٛزۍ میانہِ خۄدایہِ ونان۔ مٔنٛزۍ چھُ ژلان نیٖرِتھ میانہِ خۄدایہِ۔ یہِ چھِ طلب۔ مگر اتھ میانہِ خۄدایہِ وننہٕ چہِ طلبہِ یہِ کس نِش گژھکھ؟ یہِ چھُ لال۔ یہِ چھُ لال۔ پرٛٮ۪تھ کٲنٛسہِ چھُ یہِ لال۔ مےٚ دوٚپُس، سِکس تہِ چھُ یہِ لال، بٹس تہِ چھُ یہِ لال۔ کیٛازِ فرموو جناب رسول خۄدایَن، دوٚپُکھ، "کل مولود یولد علی الفطرہ"، پرٛٮ۪تھ کانٛہہ یُس ماجہِ زیٚیہِ، سُہ چھُ زٮ۪وان خۄدایہِ سٕنٛدسٕے فطرتس پٮ۪ٹھ۔ بیٚیِس جایہِ خۄدا دپان، "فطرت اللہ التی فطر الناس علیہا"۔ خۄدایس چھِ پنٕنۍ فطرت سۄے، یتھ فطرتس پٮ۪ٹھ تٔمۍ لُکھ پٲدٕ چھِ کٔرمٕتۍ۔ کیٛاہ؟ گویا پرٛٮ۪تھ کٲنٛسہِ چھِ ژکہِ أنٛدرٕ وۄچھس منٛز خۄدٲیی فطرت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ ژکہِ ژھانٛڈو تی۔ دپان یہِ ڈُنٛگل درٛاو تِمن علاقن یہِ لال کٕننہِ، ییٚتہِ نہٕ سمندر چھُ آسان۔ أکِس ہووُن، دوٚپنس، "ہٮ۪کھا مٔلۍ؟" دوٚپنس، "یہِ کیٛاہ بے ربط کنہِ پلہ اوٚنُتھ؟" یہِ درٛاو پننے حسرٕ، دوٚپُن، "وۄنۍ کیٛاہ وَنس؟" بیٚیِس جایہِ گوٚو، دوٚپنس، "لال چھُ، ہٮ۪کھا مٔلۍ؟" دوٚپنس، "اتھ نَے رنٛگٕے رُت۔" بیٚیِس گوٚو، "لال ہٮ۪کھا مٔلۍ؟" دوٚپنس، "نہ، یِم چیٖز چھِنہٕ، مُفتٕے دِیَکھ تیٚلہِ دِمَے۔ یہِ کیٛاہ چھُ تیوٗتاہ اورٕ؟" یہِ گوٚو پشیمان، یہِ گوٚو واپس، یہِ گوٚو واپس تتھ علاقس منٛز ییٚتہِ سمندر اوس، تتہِ کِس ڈُنٛگلس ہووُن یہِ۔ دوٚپنس، "یہِ لال، یہِ گژھِ یا، یہِ کنہِ پھوٚل گژھِ یا؟" ژٕ چھُکھا کنہِ پھوٚل دپان؟ یہِ ووت مےٚ ژھانٛڈان وُمبُر، ژےٚ کتہِ اوٚنتھن؟ مےٚ ووت ژھانٛڈان، ژےٚ کتہِ اوٚنُتھ؟ گویا فکرِ توٚر اتھ چٲنِس طلبس، "اذا سألک عبادی عنی"، ییٚلہِ حض میٲنۍ بندٕ مےٚ مُتعلق سوال کرنَے، چٲنِس ژھانٛڈوس، چٲنِس سوالس، یہِ گژھِ نہٕ کٔٹہٕ پیٖرن نِش گژھُن ہٮ۪تھ کینٛہہ۔ نہ گژھِ اَپزِس درویشس نِش گژھُن ہٮ۪تھ۔ کیٛازِ؟ کیازِ گژھِ نہٕ گژھُن ہٮ۪تھ؟ مولانا روٗمی دپان رحمت اللہ علیہ، دپان، دست ہر نااہل بیمارت کند، سوی مادر آ کہ تیمارت کند۔ پرٛٮ۪تھ کٲنٛسہِ سُنٛد اتھٕ دِیی اتھٕ زہر۔ وَلہٕ ماجہِ نِش یی یہِ واپس، ماجہِ ورٲے ترِ نہٕ چٲنۍ قدر کٲنٛسہِ فِکرِ۔ ییٚمِس پانس تہِ یِہوٚے دود آسہِ، سُے زانہِ چون دود چھُ کیٛاہ۔ ییٚمِس نہٕ پانس یہِ ژھانٛڈو آسہِ، ییٚمہِ کارٕبار خٲطرٕ گدیلہٕ ترٛوومُت آسہِ، ییٚمہِ کارٕبار خٲطرٕ دُسہٕ پرچہِ لجمٕژ آسن، تٔمِس نِش چھُنہٕ چٲنِس ژھانٛڈوس جواب کینٛہہ۔ سٲنِس علمدارس ٲس لڑٲیی یِہوٚے۔ کٔمِس؟ علمدارس ٲس۔ دوٚپُن، لالٕچ قدر ڈوٗنٛگل زانی، پوٚچھ کیٛاہ زانے سوٚتھۍ پیٚٹھۍ وَتھ۔ شمہٕچ قدر پوپُر، یہِ تہِ چھُنہ دزنس تیار، أمِس چھُنہ سوال دزنُک۔ یہِ چھُ أمۍ سٕنٛز قدر زانہِ، شمہٕچ قدر پوپُر۔ شمہٕچ قدر پوپُر زانہِ، مۄچھ کیٛاہ زانہِ پوپرِنۍ گتھ۔ شیخ العالمن دوٚپ توے، دوٚپُن، امہِ آسہٕ تسبیح تہٕ جندو، امہِ پھنٛدٕ سُہ اتھِ یی نو۔ نہ، امہِ سۭتۍ چھُنہٕ سُہ اتھِ یِوان۔ ژٕ رٹھ تہٕ ترٛکھ ترٛکھ تسبیح۔ تسبیح ترٛکھ رٹُن گوٚو اکھ، ژھانٛڈو آسُن گوٚو بیٛاکھ۔ دود وۄتھُن تُہنٛدِ خٲطرٕ، دود وۄتھُن تُہنٛدِ خٲطرٕ پاسہِ ٲخرس۔ یہِ گوٚو اکھ۔ تِہنٛدِ خٲطرٕ پاسہِ ٲخرس دود وۄتھُن اکھ۔ ریاکٲری ہٕنٛز نٮ۪ماز پرٕنۍ گٔے بیٛاکھ۔ گویا امہِ خٲطرٕ چھُ گژھُن دٲدۍ لدس نِشی۔ اوے چھُ أکِس جایہِ غٲلبن چھُ سعدی دپان، قدرِ زر زرگر بداند، قدرِ جوہر جوہری۔ دپان، سۄنٕچ قدر زانہِ سۄنُر، لالٕچ قدر زانہِ ڈوٗنٛگل، لالٕچ قدر زانہِ ڈوٗنٛگل۔ یِتھے کٔنۍ دپان، قدرِ گُل بلبل بداند، قدرِ دلدل شاہ علی۔ دپان، گُلٕچ قدر زانہِ بلبل، دلدل سوارِ ہٕنٛز قدر زانہِ شاہِ ولایت۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ حیدری! پرٛٮ۪تھ کانٛہہ ییٚمِس سۭتۍ یتھ واٹھ آسہِ، سُے زانہِ تمِچ قدر۔ شُر آسہِ چون، اگر سُہ نیٚبرٕ کنہِ کرٛٮ۪کھ دی نا، ژےٚ لگی کرٛٮ۪ہن مازس تھپھ۔ تتھ چھُنہٕ وۄتھی، کیازِ؟ دگ، یہِ چھُ چون۔ بیٚیِس وۄتھِ نہٕ سۄ دگ کینٛہہ۔ بیٛاکھ دپہِ، شُر چھُ ودان۔ کیٛاہ؟ ژٕ دپکھ، میون شُر چھُ ودان۔ شُر چھُ ودان تہٕ میون شُر چھُ ودان۔ ہۄتھ تہٕ یتھ چھِ آسمان زٔمیٖن فرق۔ شُر چھُ وۄتھان، یہِ چھُ عقلہِ ہٕنٛز کتھ۔ عقلہِ طور فکرِ شُر چھُ، میون شُر چھُ وۄتھان، یہِ چھِ کرٛٮ۪ہن مازٕچ کتھ۔ اوے یہِ ژھانٛڈو طریٖقت، معرفت، قربِ خدا، یہِ چھَنہٕ عقلہِ ہٕنٛز خۄشکیت کینٛہہ، یہِ چھِ کرٛٮ۪ہن مازٕچ دگ۔ کیٛاہ؟ یہِ چھَنہٕ اَمہِ خٲطرٕ یہِ ژھانٛڈو آسان، بہٕ تہِ بَنہٕ پیٖر، پَتہٕ بَنہٕ جِنہٕ پیٖر، پَتہٕ کماو تٲویٖز، پَتہٕ کماو جِن۔ یہِ چھُنہٕ کمایہِ خٲطرٕ آسان کینٛہہ۔ یہِ کَمہِ خٲطرٕ چھُ آسان؟ یہِ چھُ آسان تَمہِ خٲطرٕ۔ دَپان مولانا یہِ روٗمی اوس اَکہِ دربارُک سجادٕ نشیٖن۔ گۄڈَے دَپان ییٚلہِ موٚت شمس تبریز سمکھیووُس، أمۍ دوٚپُس گۄڈٕنیتھٕے، دوٚپنَس، مولویا، تیٚلہِ چھے مولوی گی ترٛاوٕنۍ۔ کیٛاہ؟ اگر ییٚتہِ دَپو مولویَس مولوی گی چھے ترٛاوٕنۍ، یہِ دَپہِ، یہِ گوٚو، أمۍ کوٚر کُفُر۔ تہِ کیٛاہ گوٚو؟ بہٕ چھُس اکثر یہِ وَنان، مولویَس چھُ خۄدایَس قریٖب گژھنَس ساروی کھۄتہٕ بوٚڑ ٹھوٚر یِوان پننی مولوی گی۔ یہِ چھُ وٕچھان پننہِ مولوی گی، پتہٕ چھُ دپان، مناظرہ کریں گے، کتابیں لائیں گے، دانت توڑ دیں گے۔ أمِس چھُ باسان، علم گوٚو، خۄداے سُنٛد ژھانٛڈو گوٚو یی، اکھ أکِس کِتابہِ ہٕنٛدِ ذٔریعہٕ ذلالت کرٕنۍ۔ ہا؟ ہُہ تہِ اوس یہِ مولوی۔ دوٚپنَس، مولویا، مےٚ دَپ تہٕ بیٚیہِ بیٛاکھ کَتھ، پیٖرَس یِوان ساروی کھۄتہٕ بوٚڑ ٹھوٚر پَنٕنۍ پیٖرِل۔ ییٚمِس تہِ یہِ ژھانٛڈو آسہِ نا ضروٗرت، تٔمِس چھُ تس نِش گژھُن، ییٚمِس پانس ژھانٛڈو آسہِ۔ ساروی کھۄتہٕ بوٚڑ ژھانٛڈو کٔمِس چھُ وُنہِ؟ دپو أتھۍ پٮ۪ٹھ کرو اختتام، وقت ووت اَسہِ۔ کٔژِ بجہِ چھِ نٮ۪ماز؟ سوادٕ زٕ چھِ اَسہِ نٮ۪ماز، لہذا بِہزیو مطمئن۔ بہر صورت، ییٚمِس یُس ژھانٛڈو آسہِ، تٔمِس چھُ تٔسۍ نِش گژھُن۔ نِندرِ ہوٚت ہیٚکیٛاہ بیٚیِس نِندرِ ۂتِس نِندرِ تُلِتھ؟ کیٛازِ؟ ییٚمِس نِندرِ وۄتھُن آسہِ، تٔمِس گژھِ بیدار آسُن۔ تٔمِس گژھِ شۄنٛگمُت ہیٚکہِ نہٕ شۄنٛگمٕتِس تُلِتھ۔ یِتھَے کٔنۍ أسۍ چھِ شۄنٛگمٕتۍ، أسۍ چھِ شۄنٛگمٕتٮ۪ن نِش گژھان۔ گژھُن کٔمِس نِش چھُ؟ بیدارس نِش۔ مےٚ ہِوِس مولوی سٕنٛدِ دٔسۍ اَندِ نہٕ یہِ۔ مےٚ ہِوِس واز خان سٕنٛدِ دٔسۍ اَندِ نہٕ یہِ۔ یہِ کٔمۍ سٕنٛدِ دٔسۍ اَندِ؟ یہِ اَندِ تٔمۍ سٕنٛدِ دٔسۍ۔ دَپان، زادِ راہِ عاشقاں رنج است و نالہ و آہ، راہ زی گونہ است بسم اللہ کہ دارم عزم راہ۔ نظامی گنجوی سُنٛد شعر۔ دَپان، عاشقن ہُنٛد زادِ راہ، یِمن دود ووٚتھمُت آسہِ، تِمن چھُ آسان زادِ راہ وۄشہِ قطُر، وہہِ خۄداے، وہہِ خۄداے۔ تِمن چھُ پلاوس تہِ بعضے میٚژ گژھان، تِمن چھُنہٕ مزے لگان۔ تِم چھِ آسان بدل ژھانٛڈوس، تِم آسان بدل اَندان۔ کتھ چھُوا تران پھِرِ؟ آ، أسۍ کیٛاہ چھِ دپان از؟ مےٚ دیٖزیو معٲفی، تُہۍ پتہٕ مےٚ دُبارٕ دعوت دیٖوا یا نہ دیٖوا۔ اسہِ چھُ باسان یہِ چھُ اندان کتہِ؟ ختمہٕ شریف چٮ۪ن مجلسن منٛزٕے ہوت۔ نہ، توٚت چھُو تُہۍ گژھان امہِ موٗجوٗب، رِستن چھِ آسان گرٛٮ۪کھ یِوان، گۄشتابن چھِ آسان، یوٚت تامتھ ہے گٔیا تیار، نہ حظ وُنہِ گٔے، وَلہٕ تیٚلہِ پرو بیٛاکھ ختم۔ یوٚت تام وازٕ گژھِ یَلہٕ، أسۍ پرو توٚتام بیٛاکھ۔ الا ماشاء اللہ، سارنٕے ہٕنٛز دٔلیٖل چھُس نہٕ بہٕ وَنان، اکثر سٲنۍ ارادٕ کیٛاہ چھُ آسان؟ پتہٕ پرو تیٚلہِ بیٛاکھ، تیٚلہِ کرو بیٚیہِ ذِکر اذکار، بیٚیہِ دۄہ کھٔزٕر گٔنٛزراوو۔ ہاں، یہِ چھُ آسان اَسہِ اَمے خٲطرٕ۔ یا چھُ آسان زامتٕرٮ۪ن سال کَرُن، پِتراتَس سال کَرُن، اَمے بہانہٕ وۄنۍ پَرو ختمہِ شریٖفہ، وۄنۍ پَرو دُروٗدِ نجات تھاوِ۔ کَتھ چھَوا تَران فِکرِ؟ علمدارِ مُلکِ کشمیٖر چھُ دَپان رحمتہ اللہ علیہ، تَوَے فرماوان یِمو اَمہِ آسہٕ تسبیح تہٕ جندو، اَمہِ پھنٛدٕ سۭتۍ ییٖنو۔ اَسہِ چھُ آسان تَتھ منٛز بدل توقع، بدل تمنا۔ ژھانٛڈو کَس چھُ آسان؟ ژھانٛڈو چھُ آسان تَس، اگرے یہِ مقبرس پٮ۪ٹھ تہِ بِہِتھ آسہِ نا، مےٚ دیٖزیو معٲفی وٕنکٮ۪س سٲری، ییٚلہِ تام نہٕ تُہۍ تطہیٖر پننِس اعتقادس پانے کٔرِو، بیٛاکھ یی نہٕ کرنہٕ کینٛہہ۔ اگر أسۍ مقبرس پٮ۪ٹھ بِہِتھ آسو، علمدار سٕنٛدِس، بڈگٲمِس منٛز چھُ علمدار سٕنٛز کتھ کران، اگر أسۍ علمدار سٕنٛدِس مقبرس پٮ۪ٹھ بِہِتھ آسو، پتہٕ آسہِ تتہِ تہِ یادِ اللہ۔ ژٕ متہٕ آس تہٕ تتہِ، ژٕ آس تہٕ پننہِ گرِ، ژٕ چھُکھ تیٚلہِ تہِ شاہس سۭتی۔ اگر علمدارس برٛانٛدس پٮ۪ٹھ بِہِتھ آسکھ، مگر کل آسی ہتس گٔے رۄپے کم یا شیخ العالم، ژٕ اگر وُمرِ تہِ أتتھٕے بیہکھ، توتہِ اندی نہٕ کینٛہہ، کیازِ ژھانٛڈوٕے چھُے نہٕ۔ بوز یارا، ژھانٛڈو کس اوس؟ ییٚتہِ اوس ابو لہب سخ پیوٚتُر رسول خۄدایس۔ قرآنن دوٚپ، تبت یدا ابی لہب، أمِس ابو لہبس پیٚیہِ نرِ ہوٚر ؤسِتھ۔ اتھ برعکس چھُ عاشقا اکھ، أمۍ چھُنہٕ وُمرِ زانٛہہ وُچھمُت رسول خۄدا۔ یہِ چھُ کرنُک اویسِ کرنی۔ کیٛاہ چھُ؟ سمکھیومُت تہِ چھُنہٕ نبیَس زانٛہہ۔ شیخ نور الدین دپان، حضرتن تہٕ اویسِ کرنن تِم زٕ ییٚلہِ تتی میجاے معراجس۔ حضرتن تہٕ اویسِ کرنن تِم زٕ ییٚلہِ، بووُکھ نہٕ حُکم باوتھ کرنس، کر سنا بندن توشہِ خۄداے۔ بظٲہِر چھُنہٕ سمکھیومُت، مگر دپان یانۍ نبی اکرم اوس نا نماز پران مسجد نبوی منٛز، پتہٕ اوس پننٮ۪ن جامے مبارکن تنہِ کھولان۔ پتہٕ اوس ہٮ۪وان اوکُن مُشُک یپٲرۍ یمن چھُ۔ دپان اوس، "وجدت ریح الرحمن من یمن، عن یمن۔" دپان اوس، "مےٚ چھِ کرنہٕ پٮ۪ٹھ، یمنہٕ پٮ۪ٹھ خۄدٲیی خۄشبوے یِوان۔" ہُمِس اوس تتہِ ژھانٛڈو، آگس اوس ییٚتہِ ییٚمۍ سُنٛد مُشُک یِوان۔ ابو لہب چھُ نکھٕ تل، مگر نکھٕ تل ٲسِتھ تہِ خٲلی۔ کتھ چھےٚ تران پھِرِ؟ تہٕ عزیزو، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، ییٚلہِ حض میٲنۍ بندٕ تۄہہِ سوال کرنو، یا رسول اللہ، تۄہے چھو نا پتہ امہِ ژھانٛڈوٕچ قدر کیٛاہ چھِ؟ تُہۍ گٔیوٕ نا ییٚمے ژھانٛڈوٕ غارِ حرا۔ نبیَس اوس گۄڈے، نبیَس اوس، مگر تیٚلہِ تہِ چھُ پرٛٮ۪تھ کانٛہہ ژھانٛڈن وول زیادٕ زیادٕ ژھانٛڈان۔ کیٛازِ تٔمۍ سٕنٛدِس عطاہس چھنہٕ کانٛہہ حد۔ نبی گوٚو بیٚیہِ ہن ژھانٛڈنہِ۔ کوٚت گوٚو؟ غارِ حرا۔ أمۍ سٕنٛدِس ژھانٛڈوس آو جواب۔ دوٚپُس، "اقرأ باسم ربک الذی خلق۔" ٹاٹھیا، یہِ ژٕ یژھان چھُکھ زانُن، پر حض پننِس رۄبہٕ سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ پٲدٕ کوٚرُکھ۔ ییٚمۍ انسان بنوو خوٗنہٕ پٮ۪ٹھ۔ الذی علم بالقلم۔ ژٕ پر، ژےٚ ہیٚچھنایی خۄدا پننہِ قلمہٕ سۭتۍ۔ کمہِ سۭتۍ؟ علم الانسان ما لم یعلم۔ حضرت انسان گوٚو محمد رسول اللہ۔ أمِس ہیٚچھنایہِ خۄدا تہِ، یہِ نہٕ کٲنٛسے پتہ آسہِ، یہِ نہٕ تہِ ہیٚچھنایہِ أمِس پروردگار عالمین۔ گویا أمِس لوٚگ پننہِ ژھانٛڈوُک جواب۔ وۄنۍ ییٚمِس ییٚمِس ژھانٛڈُن آسہِ، تٔمِس چھُ گژھُن بدربارِ محمد۔ اتہِ کیٛاہ ونٮ۪س سُہ؟ اتہِ ونٮ۪س سُہ، ژھانٛڈن والیا، ژٕ آوُکھ ژھانٛڈنہِ۔ بوزو، اذا سألک عبادی عنی، دوٚپُکھ حض یا رسول اللہ، ییٚلہِ میٲنۍ بندٕ مےٚ مُتعلق سوال کرنو، دپُکھ انی قریب، خۄدا چھُ دپان بہٕ چھُس قریب۔ کیٛاہ؟ ییٚمِس نِش تہِ یُس ہُشیار آسہِ، نبی گوٚو نبی، یُس نبی سٕنٛدِ گُلہٕ خارٕ، ییٚمِس یہِ ژھانٛڈو آلوس آلو گوٚمُت آسہِ، ییٚلہِ ژٕ تس نِش گژھکھ، دپٮ۪س، میٲنِس ژھانٛڈوس تہٕ کر تہٕ دِتہٕ جوابا۔ دپی، جواب چھُے، سُہ چھُے دپان، انی قریب، بہٕ چھُسے قریب۔ کیٛاہ؟ بہٕ چھُسے۔ مگر سوال چھُ، اسہِ کیٛازِ نہٕ باسان سُہ چھُ قریب؟ اگر تٔمۍ دوٚپ، بہٕ چھُسو قریب، وقت چھُم نا کم، اگر تٔمۍ دوٚپ، بہٕ چھُسو، اسہِ کیٛازِ نہٕ باسان سُہ چھُ قریب؟ کٕمن؟ قریب آسنہٕ خٲطرٕ چھُ دۄن گژھُن قریب۔ کٕمن؟ اگر اکوے تہِ گژھِ قریب، سُہ تہِ گوٚو نہٕ قریب کینٛہہ۔ کٕم گژھن گژھٕنۍ؟ خۄدا چھُ اورٕ قریب۔ کیٛاہ؟ مگر بہٕ چھُس نہٕ یورٕ قریب کینٛہہ۔ یہِ چھُ یِژھ ہِش مثال، بہٕ دِمہو تۄہہِ ییٚتھی اکھ مثال۔ ییٚتہِ چھُ ٲرۍ گام تۄہہِ گام، ییٚتیُک چھُ کینٛہہ عزیٖز، اکھ عزیٖزا۔ مثال، أمِس آسہِ نہٕ ٲرۍ گامس منٛز پننٮ۪ن عزیٖزن سۭتۍ تیوٗت محبت کینٛہہ۔ نکھٕ تلٕکۍ ہمساے ٲسِتھ چھُنہٕ یِمن یہِ قریب۔ کیٛازِ؟ أمِس چھُنہٕ، مثال، أمۍ سُنٛد دِل چھُ بدل کتہِ تام۔ اتھ برعکس چھُ یِہوٚے ٲرۍ گامیُک، أمِس چھُ دِل لوٚگمُت پہلگام۔ أمِس چھُ دِل لوٚگمُت اسلام آباد۔ أمِس یہِ چھُ تتہِ زیادٕ قریب، ییٚتہِ چھُنہٕ تیوٗت قریب۔ گویا یہِ چھُنہٕ جاین ہُنٛد قرب کینٛہہ، یہِ چھُنہٕ پھیٚکہِ سۭتۍ پھیٚکہِ قرب۔ شاہِ ولایت فرماوان، کرم اللہ تعالیٰ وجہہ، دپان، ہو مع کل شیء بلا مقارنہ۔ خۄدا چھُ پرٛٮ۪تھ کُنہِ چیٖزس سۭتۍ قریب، مگر ژمہِ سۭتۍ چھس نہٕ ژم لٔگِتھ کینٛہہ۔ سُہ چھُ پرٛٮ۪تھ کُنہِ چیٖزٕ نِش دوٗر، مگر جسمٲنی دوٗرٮ۪ر نہٕ۔ قریب آسنہٕ خٲطرٕ چھُنہٕ ہمسایہِ تون آسُن ضروٗری کینٛہہ۔ قریب آسنہٕ خٲطرٕ گژھِ دِل قریب آسُن۔ کیٛاہ؟ ژےٚ چھُے ییٚتھس پِتراتس منٛز کانٛہہ، ژےٚ چھُے نہٕ تٔمِس سۭتۍ دِلٕے رلان۔ اتھ برعکس چھُ شہرٕ کانٛہہ، تٔمِس سۭتۍ چھُے دِل زیادٕ قریب۔ کس چھُکھ ژٕ؟ راز کس ونکھ؟ ژھاین تہٕ گرٛاین کس وٕچھکھ؟ تورٕ کِسٕے۔ گویا یہِ چھُ دِلُک قرب۔ خۄدا دپان، بہٕ چھُسو قریب۔ اسہِ کیٛازِ نہٕ باسان؟ در حقیقت چھُنہٕ دِلس منٛز کینٛہہ۔ کیٛاہ؟ یانۍ اسہِ دِلس منٛز یِیہِ، دِلس منٛز کر یِیہِ خۄدا؟ بس ٲخری کلام، دِلس منٛز کر یِیہِ پروردگار؟ ییٚلہِ ژٕ پننِسٕے آلوس، تٔمِس کُن پننِسٕے ژھانٛڈوس لاگکھ سنُن۔ کیٛاہ؟ ییٚلہِ أتھۍ لاگکھ، مےٚ کیٛازِ تس کُن بار بار، اگر مےٚ مشرف گژھن، مےٚ کیٛازِ بار بار تیٚلہِ یاد پٮ۪وان؟ یِہوٚے ژھانٛڈو چھُ وسیٖلہٕ۔ ییٚلہِ ژٕ اَتھ تھپھ کَرَکھ نا، اَتھ ژھانٛڈوَس، أسۍ کیٛاہ چھُ گژھان؟ أسۍ چھِنہٕ اللہ، أسۍ چھِنہٕ خۄدا وٕچھان دِلَس منٛز کینٛہہ، أسۍ چھِ خۄد وٕچھان، خۄد۔ یُس خۄد وٕچھِ، سُہ ہیٚکہِ نہٕ خۄدا وٕچھِتھ کینٛہہ۔ تیٚلہِ کیٛاہ چھُ، حٲج صٲبا؟ اگر ژےٚ پننِسٕے دِلہٕ کِس آلوَس منٛز خۄدا وٕچھُن چھُے، تیٚلہِ چھُے ژےٚ پنُن یہِ حٲج صٲب آسنُک کٕنٛہہ ترٛاوُن یوکُن۔ ییٚلہِ ژٕ پننِس حٲج صٲب آسنَسٕے سَنٮ۪کھ، خۄدا صٲبَس سَنٮ۪کھ نہٕ زانٛہہ۔ مولوی صٲب پرنایہِ نٮ۪ماز۔ اگر یہِ نٮ۪ماز پرنایہِ صرف امہِ غرضہٕ خٲطرٕ، اگر مےٚ 10,000 چھِ، تیٚلے پرناوہو۔ اگر 5000 دیٖہُم، تیٚلہِ پرناوہو نہٕ بہٕ کینٛہہ۔ مولویس گژھِ مُشٲہرٕ آسُن پننہِ جایہِ، یُتھ نہٕ مےٚ سُہ تہِ تھٲیِو علم بارِ کھٲلِتھ، ٲسِنس پننہِ جایہِ، أمِس تہِ چھُ عیال۔ مگر اگر أمِس پیش نظر پننُے تنخواہ آسہِ، یہِ وٕچھِ پننِس مولویت کِس کارس نٮ۪مازِ اندر تہِ، نٮ۪مازِ اندر تہِ گژھٮ۪س نہٕ خۄدایہِ سُنٛد دیٖدار کینٛہہ۔ یُس یہِ کینٛژھا آسہِ، ییٚلہِ سُہ تمہِ مدٕ پتھر وسہِ، تٔمِس باسہِ صاف پننِس دِلس منٛز خۄدایہِ سُنٛد آلو۔ یُس تتھ آلوس سنُن لاگہِ، کیٛاہ؟ یہِ آلو نی پانے تٔمِس توٚتھنس، ییٚتھنس أمِس باسہِ کہِ اتتھنس تہِ چھُ یِہوٚے آلو۔ چاہے یوٚتھس ژٕ گژھکھ، چاہے تٔمِس پتہٕ برونٛٹھ گاڑِ پٔکۍتن یا متہٕ پٔکۍتن، چاہے کانٛہہ زندہ باد کٔرۍتنس یا یہِ ٲسۍتن نالہِ صاف کرن وول موٗج تہٕ شیخٕے کیٛازِ آسہِ۔ اگر ژےٚ آلو چھُے، تورٕ تہِ چھُ آلو۔ امیر کبیر دپان، ییٚلہِ أمِس آلو ووٚتھ نا ژھانٛڈو، ییٚلہِ دود ووٚتھ نا، کٔمِس؟ یہِ گوٚو جایہِ جایہِ۔ دپان، پوٚتُس ووت مس دُکان کِس بوٗٹھ سنبھالن وٲلِس شیخس نِش۔ مس دُکان کِس؟ یہِ تھٲیزیو یاد، یہِ چھِ تٲریٖخ سٲنۍ۔ أمِس ٲسۍ دپان حضرت شیخ محمود مزدکانی۔ یہِ اوس نہٕ پیٖرٕ کوٚٹ کینٛہہ، یہِ اوس نہٕ مولوی کوٚٹ، یہِ اوس نہٕ گریٖس کوٚٹ تہِ کینٛہہ۔ یہِ کیٛاہ اوس؟ یہِ چھُ غلط ونُن یِم چیٖز۔ اسلام چھُنہٕ ذات پات، اَسہِ چھُنہ صحیح کوٚرمُت۔ یہِ اوس بوٗٹھ سنبھالان۔ دوٚپنس، یور کیٛاہ کرنہِ آوُکھ؟ ژٕ چھُکھ سید زادٕ۔ دوٚپنس، یۄس مےٚ یہِ دگ چھےٚ نا، یِہے دگ لٔبٕم ژےٚ منٛز تہِ۔ دوٚپنس، تیٚلہِ کرے پٲروی اتھ دگہِ۔ اگر سید بٔنِتھ آوُکھ، تیٚلہِ چھُسے خدمتس حٲضِر۔ نتہٕ اگر ژھانٛڈن وول بٔنِتھ آوُکھ، اے علی ہمدانی، تیٚلہِ چھے 5 ؤرین مےٚ محمود مزدکانی سٕنٛز ٹٔچ صاف کرٕنۍ۔ ٹٔچ چھے صاف کرٕنۍ۔ حضرت امیرن کٔر 5 ؤرین بیت الخلا صاف پننِس پیٖرٕ سُنٛد۔ توے چھُ سید السادات، سالار عجم، دست او معمار تقدیر امم۔ تہٕ عزیزو، پننِس پننِس ژھانٛڈوس دیٖزیو گرِ ووٚن۔ اکھ کٲم دِمہو۔ راتھ کیُتھ دیٖزیو کُنہِ ساتن پننِس ژھانٛڈوس ووٚن۔ اگر باسیووٕ میون دِل تہِ چھُ ژکہِ تٔمۍ سٕے ژھانٛڈان، مےٚ ہا پھٕٹۍ کوٹھۍ لوٗسۍ مےٚ باغ بناوان بناوان، شُرۍ پالان پالان۔ مےٚ اوس پنُن قبلہٕ گاہ دپان، دپان اوس، شُرۍ رچھِنۍ تہِ گٔے لُکھ رچھنی۔ تیٚلہِ باسی مےٚ لوٗسۍ کوٹھۍ، مےٚ چھُ ژھانٛڈو اوسمُت بدل کیٛاہ تامَتھ۔ ژٕ کر صرف پننِس ژھانٛڈوس تھپھ، ژٕ وٕچھ چون ژھانٛڈو واتنایی ژےٚ پانے توٚتتھنس، ییٚتتھنس امہِ ژھانٛڈوُک جواب آسہِ۔ گویا ژےٚ گژھی پنٕنۍ طلب آسٕنۍ پٔزۍ یور۔ کیٛاہ؟ طلب آسٕنۍ پٔزۍ یور۔ مطلوب چھُے برونٛٹھ کنہِ۔ اگر ژےٚ طلبے پننہِ گانگل کٔرٕتھ، دوٚپُن، نہ، نہ، وَلہٕ پتہٕ وٕچھو، پتہٕ وٕچھو۔ مطلوب چھُ پرٛٮ۪تھ کٲنٛسہِ مُہیا۔ پنٕنۍ طلب کر درست۔ اللہ تعالیٰ کٔرِنو وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک دیٖنو توفیق۔ پروردگار عالمیٖنہ، یہِ مجلس کرُن عبداللہ آباد۔ پروردگارا، یس یس دلس منٛز چون حب تہٕ محبت، پروردگارا، اتھ محبتس کر فراوانی عطا۔ پروردگارا، اتھ محبتس سوز اسہِ کانٛہہ پیوند کرن وولا۔ پروردگارا، تتھ پیوندس نیٖرتن تِم میوٕ، یِمن میون رٲضی آسہِ جناب محمد رسول اللہ صلی اللہ علیہ۔ اللہ صلی۔ تۄہہِ؟ تُہۍ سلطان عالم یا محمد، زِ رویِ لطف سویہِ ما نظر کُن۔ اللہ۔ غم زدہ دِو صدا ژےٚ، پانہٕ بوزان چھُے۔ اللہ صلی اللہ۔ علیک یا حبیب۔ پروردگارا، یہِ مجلس کرُن آباد۔ پروردگارا، اتھٕ دارونٮ۪ن ہٕنٛدۍ حاجت کر روا۔ یِم بُجرس منٛز وقتِ پیٖری، یِمن دستگیٖری۔ یِم در جوٲنی، تِمن اصلُک ہدایت۔ ییٚتھس آسن کورِ مٲلۍ تہِ واریاہ۔ پروردگارا، کورِ مالٮ۪ن پردٕ پوشی۔ یِمن نکھٕ وسمژ تِم کرُکھ پننٮ۪ن جاین بجا۔ یِمن نکھٕ وسنے تِمن سوز پننِس وقتس پٮ۪ٹھ نیک ڈیکہٕ کرُکھ عطا۔ پروردگارا، یُس بے روزگار تس سوز رزقِ حلال۔ ؤنِو بڑی یا اللہ۔ نہ حض، کیازِ چھُو منٛدچھان؟ یِہوٚے چھُنا آلو؟ آلو کس چھُو دیُن؟ یہِ چھُوا دُنیہکِس حٲکِمس دیُن ژارے کرِ؟ یہِ چھُوا منسٹرن دیُن ژارے کرن؟ یہِ کس چھُو یہِ آلو دیُن؟ ژٕ کیازِ چھُکھ نکھٕ تلکِس منٛدچھان، یہِ کیٛاہ ونم؟ ژےٚ چھُے نا تیٚلہِ وُنہِ تہِ یِمے کٲم؟ بڑٕ وَن یا اللہ، بہٕ چھُس گۄناہ گار۔ مےٚ کر ژٕ مغفرت۔ یا اللہ، بہٕ چھُس بیمار۔ مےٚ کر ژٕ شفا۔ یا اللہ، بہٕ چھُس عٲبدار۔ مےٚ کر ژٕ پردٕ پوشی۔ یا اللہ، بہٕ ترٛووسَے ساروٕے، ژٕ مہ تہٕ ترٛاو تَم۔ پروردگارا، یہِ دعا کر قبول۔ بحرمتِ لا الہ الا اللہ۔ السلام علیکم۔ جاوید صٲب، مےٚ دیٖزیو معٲفی، جاوید صٲب چھِ ییٚتھَس، مولوی صٲب، یِمن چھِ ہَش موج والدہ نسبتی گُزریمٕژ۔ بیٚیہِ چھُ بیٛاکھ ڈاکٹر صٲب ییٚتھَنَس، تِم تہِ چھِ رحمتِ حق سپدیمٕتۍ۔ پروردگارِ عالمیٖنَس سانٮ۪ن موتہن سان مغفرت۔ یِم مٲلۍ وَتہِ ماجہِ وَتہِ درٛامٕتۍ تِمن مغفرت۔ پنٛنٮ۪ن اسلافن تہِ مغفرت۔ تُہنٛدٮ۪ن اسلافن۔ كلهم أجمعين ثواب سورة مغفرت دارے مغفرت، ذات خود فرمودئی لا تقنطوا، بحرمت اللهم سلمنا۔